علیکم ورحمۃ اللہ وبرکاتہ۔ غزلہِ ہُنٛد مطلع چھِ، کانٛہہ جاے وُچھ شہجارسٕے لر ترٛایہِ مُسٲفِر۔ کانٛہہ جاے وُچھ شہجارسٕے لر ترٛایہِ مُسٲفِر، مُمکِن چھِ پگاہ یور یِتھ ما رایہِ مُسٲفِر۔ کانٛہہ جاے وُچھ شہجارسٕے لر ترٛایہِ مُسٲفِر، مُمکِن چھِ پگاہ یور یِتھ ما رایہِ مُسٲفِر۔ اور شعر چھِ کہِ عابد صٲب، ییٚمہِ شہرٕ منٛز لُکھ دارِ تہٕ دروازٕ کرن بنٛد۔ ییٚمہِ شہرٕ منٛز لُکھ دارِ تہٕ دروازٕ کرن بنٛد، توٚت واتہِ اگر غم پنٕنۍ کس بایہِ مُسٲفِر۔ اظہار کران سُہ۔ چھِنہٕ زانٛہہ پنٕنۍ دگ دادِچی اظہار کران سُہ، سیٖنس اندر تنہا رٔٹِتھ للنایہِ مُسٲفِر۔ اور شعر کہِ یتھ جایہِ وُزنو دود ییٚمِس ہردٕکی واون۔ یتھ جایہِ وُزنو دود ییٚمِس ہردٕکی واون، تتھ جایہِ وٲنٛسہِ ما قدم ٹھہرایہِ مُسٲفِر۔ تہٕ کرِ کیٛاہ سُہ ییٚمِس آسہِ نہٕ چھپن جاے جہانس۔ شاباش صٲب۔ کرِ کیٛاہ سُہ ییٚمِس آسہِ نہٕ چھپن جاے، کرِ کیٛاہ سُہ ییٚمِس آسہِ چھپن جاے پُٹٲوِتھ، مجبوٗر چھُ وتہِ پٮ۪ٹھ اگر لر ترٛایہِ مُسٲفِر۔ کرِ خاص کہِ یِم فاقہٕ دِوان پانہٕ تہٕ کھیاوان چھِ زمانس۔ یِم فاقہٕ دِوان پانہٕ تہٕ کھیاوان چھِ زمانس، اکثر گژھان وتہِ پٮ۪ٹھ چھِ تِمے ضایہِ مُسٲفِر۔ یِم فاقہٕ دِوان پانہٕ تہٕ کھیاوان چھِ زمانس، اکثر گژھان وتہِ پٮ۪ٹھ چھِ تِمے ضایہِ مُسٲفِر۔ اور مقطع چھِ پیش کہِ گژھِ نہٕ ساقی زانٛہہ تٔمِس ارمان دِلُک پوٗرٕ۔ گژھِ نہٕ ساقی زانٛہہ تٔمِس ارمان دِلُک پوٗرٕ، دھوکہٕ دِتھ ییٚتہِ کٲنٛسہِ یُس بنایہِ مُسٲفِر۔